مبارک کہِ لحاظ کہِ یِمو چھِ 12 ؤری گُزٲرمٕتۍ دایرِ اسلامس منٛز۔ اور تِم 12 ؤری کِتھ پٲٹھۍ گُزرے یِمو دایرِ اسلامس منٛز، تہِ چھِ کران تواریخ حسن تہٕ تواریخ کشمیر بیان۔ فرماوان کہِ شیخ العالم علیہ الرحمہ ہو کوٚر یِمن سۭتۍ ملاقات اکہِ ساتن۔ تہٕ یِم ٲسۍ کمالات واریاہ، یوٚتام یِم غٲر مسلمٕے ٲسۍ، یِمن اوس تمہِ پتہٕ تہِ کمالات واریاہ پننہِ اتھ روحٲنی طاقتس منٛز۔ شیخ العالم علیہ الرحمہ کوٚر یہِ پننہِ جایہِ خیال کہِ دوٚپُکھ، یُتھ ہیوٗ طاقتہٕ وور انسان گوٚژھ آسُن دایرِ اسلامس منٛز۔ پتہٕ کوٚر تِمو جنابو کٲم، تِم آیہِ یِمن ملاقات کرنہٕ خٲطرٕ۔ ہُکِتھ چھُ ہیرٕ کَنہِ ییٚتہِ غار اکھ، تتھ غارس منٛز ٲسۍ یِم عبادت کران، پنٕنۍ پوٗج پاٹھا کران، تہٕ ٲسۍ یِم غٲر مسلمٕے۔ شیخ العالم علیہ الرحمہ آو یِمن سۭتۍ یہِ حظ یہِ ملاقات کرنہٕ خٲطرٕ۔ اتہِ لوگ ہُہ تہِ پنُن کمال ہاوُن، یورٕ ہوو شیخ العالم علیہ الرحمہ تہِ پنُن کمال۔ کمال ہاوان ہاونس سۭتی تہِ یہِ گوٚو اکہِ ساتہٕ یِتھے پٲٹھۍ آسمانس کُن وُڈِتھ، بنا کسی چیز کے، نہ اوس ہیلی کاپٹر، نہ اوس کینٛہہ جایہِ أمِس، یہِ گوٚو یِتھے پٲٹھۍ آسمانس کُن وُڈِتھ۔